السلام علیکم بچو۔ آز چھِ أسۍ پَرُن بابا جتوٗ۔ پیج نمبر چھِ 75، لیسن نمبر چھِ 11۔ بابا جتوٗ زاے 1421 عیٖسویَس منٛز جوٚمہِ سوہو کِس گہرٕ گامَس منٛز۔ یہِ گام چھُنہٕ ماتا ویشنا دیوی ہٕنٛدۍ مشہوٗر اَستان پنہٕ پٮ۪ٹھ زیادٕ دوٗر۔ جتوٗ ٲسۍ لۄکچارٕ پٮ۪ٹھٕے کامہِ کران، زیادٕ وق ٲسۍ دَجہِ سٕنٛدِس عبادتَس منٛز گُزاران۔ أکِس بیٚیِس اَتھٕ روٚٹ کَرُن، حلال رِزق کماوُن، ظُلمَس تہٕ ظٲلمَس خِلاف گٔژھِتھ پنٛنِس زووَس گِنٛدُن، اِنصاف کَرُن، بۄچھِ تہٕ فاقہٕ لد کھیٛاوٕنۍ چاوٕنۍ تہٕ دَجہِ سٕنٛز عبادت کرنہٕ ٲس سُہ زِندگی ہُنٛد مقصد زانان۔ جتوٗ ٲسۍ دَپان، پَرُن تہٕ پَنُن گژھِ ہیوٗ زانُن۔ تٔمِس اوس ماتا ویشنا دیوی ہٕنٛز یَستہٕ پاس، سُہ اوس گنٛڈُل پٲٹھۍ تٔمِس پَزان۔ جتوٗ ٲسۍ سیٚدۍ سادٕ، پٔزیٖر تہٕ ظُلمَس خِلاف لَڑَن وٲلۍ وَلویٖر۔ ٹاٹھیو بچو، دَپان یہِ بابا جتوٗ چھُ 1421 عیٖسویَس منٛز زامُت۔ زامُت چھُ جوٚمہِ صوبہٕ کِس گہر گامَس منٛز۔ یہِ اوس اَتی، گہر گام چھُ أمۍ سٕنٛدِس گامَس ناو۔ تہٕ دَپان یہِ ہسا یہِ گام چھُنہٕ ماتا، دَپان یہِ گام چھُنہٕ، ماتا ویشنا دیوی چھِ یِمَن اَکھ پَنُن یہِ مشہوٗر آستان پَن پٲٹھۍ زیادٕ دوٗر۔ دَپان جتوٗ اوس لۄکچارٕ پٮ۪ٹھ کران نیک کامہِ، زیادٕ وق اوس یہِ دَجہِ سٕنٛدِس عبادتَس منٛز گُزاران۔ أکِس بیٚیِس اوس یہِ اَتھٕ روٚٹ تہِ کران، حلال رِزق اوس کماوان، ظُلم اوس نہٕ کٲنٛسہِ کران، ظُلمَس خِلاف اوس۔ یہِ اوس پَنُن زُو دِوان یِمَن، یہِ اوس پنٛنِس زُوَس گِنٛدان، مگر یہِ اوس اِنصاف کران، یہِ اوس نہٕ ظُلم تہٕ جبر کران کٲنٛسے۔ اگرے کانٛہہ بۄچھِ ہوٚت آسہِ ہے، تٔمِس اوس یہِ فاقہٕ ہوٚت اوس آسان کانٛہہ، یہِ اوس تِمَن کھیٛاناوان چیناوان تہٕ بیٚیہِ اوس دَجہِ سٕنٛز عبادت کران۔ سُہ پَنٕنۍ زِندگی ہُنٛد مقصد، یہِ اوس پَنُن زِندگی ہُنٛد مقصد زانان کہِ بہٕ کِتھ کٔنۍ روزٕ تہٕ بہٕ کِتھ کٔنۍ کَرٕ نیک کامہِ۔ جتوٗ ٲسۍ دَپان، یہِ اوس وَنان پَنُن تہٕ پَرُد گژھِ ہیوٗ زانُن۔ تٔمِس اوس ماتا ویشنا دیوی ہٕنٛز یَستہٕ پَس۔ دَپان یُس یہِ ماتا ویشنا دیوی اوس، أمِس اوس تٔمۍ سُنٛد یَستہٕ پَس۔ أمِس اوس باسان واریاہ کینٛہہ، أمِس چھُ یہِ، أمۍ سُنٛد اوس أمِس زبردست۔ سُہ اوس گنٛڈُل پٲٹھۍ تٔمِس پَزان۔ جتوٗ ٲسۍ سیٚدۍ سادٕ تہٕ یور پٔزیٖر تہٕ ظُلمَس خِلاف لَڑَن وٲلۍ وَلویٖر۔ دَپان یہِ اوس واریاہ اَصٕل اِنسان، نیک اِنسان، تہٕ یہِ اوس سیوٚد تہٕ سادٕ۔ یِم رۄبہٕ سٕنٛدۍ نیک اِنسان چھِ آسان، سُہ کَمہِ مذہبُک آسہِ، سُہ کَمہِ نہٕ مذہبُک آسہِ، سُہ کَمہِ دیٖنُک آسہِ، سُہ مُسلمان آسہِ ہا، سُہ ہیوٚنٛد آسہِ ہا یا سِکھ آسہِ ہا، کانٛہہ تہِ آسہِ ہا، تہٕ یُس رۄبَن بَنومُت چھُ، سُہ چھُ آسان الگٕے۔ پرٛٮ۪تھ کُنہِ مذہبَس منٛز چھِ آسان نیک اِنسان پنٛنہِ اینٛگلہٕ۔ یہِ وَنو نہٕ کہِ اَکی اینٛگلہٕ، ہر کانٛہہ چھُ آسان پنٛنہِ اینٛگلہٕ، کانٛہہ کانٛہہ چھُ آسان رۄب سٕنٛدۍ رٕتۍ۔ دَپان یہِ اوس ظُلمَس خِلاف لَڑَن وول وَلویٖر۔ أمِس ٲسۍ جتوٗ سٕنٛز رَژھٕ رَژھٕ کامہِ تہٕ بُزرگی ہٕنٛدۍ روٗدۍ کارنامہٕ۔ دَپان یہِ ہسا ٲس رٕژٕ رٕژٕ کامہِ کران، یہِ اوس کران رٕژٕ رٕژٕ کامہِ تہٕ بُزرگی ہٕنٛدۍ روٗدۍ کارنامہٕ وٕچھِتھ ہیوٚت لوٗکو تٔمِس جوٲنی منٛز بابا جتوٗن ووٚن، سُہ گوٚو ہمیشہٕ خٲطرٕ اَمہِ ناوٕ مشہوٗر۔ دَپان یہِ جتوٗ اوس رٕژ رٕژ کامہِ کران، وٕچھِتھ ہیوٚتُن لوٗکَن تٔمِس جوٲنی منٛز بابا جتوٗ ووٚنُن، سُہ گوٚو ہمیشہٕ خٲطرٕ اَمہِ ناوٕ مشہوٗر۔ دَپان یہِ گوٚو ہمیشہٕ خٲطرٕ گوٚو اَمہِ ناوٕ یہِ مشہوٗر۔ کیٛازِ یہِ اوس نیک کامہِ کران۔ تہٕ أمۍ کَرِ، ییٚلہِ أمۍ وارٕ وارٕ رٕژ رٕژ کامہِ کَرِ، یہِ گوٚو مشہوٗر۔ چلو ٹاٹھیو شُریو، وٕنکیٚنَس گوٚو یُتُے۔